یوٚتام امہِ کوسچنُک تعلق چھُ، بُنیٲدی طور چھِ یِم دۄیہِ قٕسمٕکۍ مولوی آسان۔ اکھ مولوی گوٚو یُس فار the time آسہِ، مثلاً أمِس چھُ ہفتس منٛز اکھ دۄہ ضروٗرت، یہِ ہیٚکہِ ہفتس پنُن تجارت تہِ کٔرِتھ۔ بیٛاکھ یُس ہمہ وقت آسہِ، داعی چھِ آسان دۄیہِ قٕسمٕکۍ گوٚبُر میون، یہِ گژھِ تھاوُن یاد۔ ان کو آپ اسلامک سکالر کے نام سے جانیں یا کسی اور نام سے۔ اکھ گوٚو یُس ہمہ وقت آسہِ، ییٚمِس دۄہ تہِ آسہِ أتھۍ منٛز، روتل تہِ آسہِ أتھۍ منٛز۔ أمۍ سٕنٛز ذمہٕ دٲری آسہِ صرف to preach the people, to educate the people۔ یہِ آسہِ درسس منٛز آوُر، یہِ آسہِ وعظس منٛز آوُر، یہِ آسہِ جماعتس منٛز آوُر، یہِ چھُ ہمیشہِ أتھۍ سۭتۍ۔ بیٛاکھ چھُ یُس جمعہٕے اوت چھُ پرناوان، أمِس چھُ یپٲرۍ، یہِ چھُ سٹینڈ الحمدللہ پنٕنۍ بزنس گوٚمُت کران۔ اگر تِتھِس آسہِ گُنجٲیش، یاد گژھِ تھاوُن، اگر تِتھِس گُنجٲیش آسہِ، تٔمۍ سٕنٛدِ خٲطرٕ چھُنہٕ ضروٗری کینٛہہ۔ تہٕ یُس وۄنۍ ہمہ وقت تہِ آسہِ، گوٚبُر میون تھٲیزِ یاد، ییٚتھس چھُ امام، أمِس چھُ پانٛژن وقتن روزُن ییٚتھنس حٲضِر۔ أمِس چھُنہٕ امہِ بغٲر چارٕ کِہیٖنۍ، یہِ ہیٚکہِ نہٕ کار کٔرِتھ وۄنۍ کٕہٕنۍ، کیٛازِ أمِس چھُ حٲضِر روزُن۔ أمِس امامس تہِ چھِ علماء کتاب و سنت چہِ روشنی منٛز مشورٕ دِوان، أمِس چھُنہٕ ڈِمانڈ کرٕنۍ کینٛہہ۔ البتہ یِم أمِس مقتدی پٔتۍ کِنۍ چھِ، تِمن چھُ أمۍ سُنٛد پاس و لحاظ۔ یہِ گژھِ نہٕ بیچھنس واتُن کینٛہہ، یہِ گژھِ نہٕ سختی منٛز آسُن کینٛہہ۔ تِم گژھن أمِس باضٲبطہٕ طور یِم زن أمۍ سٕنٛدۍ نیٖڈٕس چھِ، تِم گژھن فُلفِل کرٕنۍ، أمۍ سٕنٛز ضروٗریات گژھن تِم پوٗرٕ کرٕنۍ۔ تہٕ سُہ چھُنہٕ کُنہِ تہِ صوٗرتس اندر شرعی طور منع کینٛہہ۔ اگر جمعہ پرنایہِ کانٛہہ، سُہ تہِ گژھِ نہٕ ڈِمانڈ کرُن کینٛہہ۔ پتہٕ اگر سُہ تٔمِس یِم انتظامیہ کُنہِ قٕسمُک مدد کرن، تہٕ سُہ تہِ چھُنہٕ شرعی طور منع کینٛہہ۔ ڈِمانڈ کرنس چھِ اتھ بارس اندر منع۔ پروفیشن چھُ، میٖنٕز گوٚو، اگر کٲنٛسہِ انسانن آسہِ اسلام کوٚرمُت ایز، اللہ تعالیٰ بچٲیِن، فاینانشل سپورٹ تہٕ فاینانشلی پنُن پان سٹینڈ کرنہٕ خٲطرٕ آسہِ أمۍ یہِ یوٗز کوٚرمُت، تٔمۍ سٕنٛدِ خٲطرٕ چھِ اتھ سلسلس اندر قباحت۔ باقی اگر سُہ أتھۍ سۭتۍ آسہِ، پتہٕ کرِ تٔمِس پنٕنۍ جماعت یا پنٕنۍ مسجد کرن تٔمِس مدد، تہٕ سُہ یی نہٕ اتھ حُکمس اندر گوٚبُر میون کینٛہہ۔ یوٚتام امیُک تعلق چھُ، اتھ چھِ زٕ ترٛےٚ ناو شرعی ٹرمینالوجی اندر۔ اکھ چھُ قاف، لام تہٕ با۔ بیٛاکھ چھُ ان السمع والبصر والفؤاد کل اولئک کان عنہ مسئولا۔ یوٚتام قاف، لام تہٕ باہُک تعلق چھُ، یہِ چھُ سُہ دِل یُس دِل پرٛٮ۪تھ کٲنٛسہِ انسانس عطا چھُ کرنہٕ آمُت۔ البتہ امِکۍ یِم زن حالات چھِ، یُس زن أکسٕے حالتس منٛز چھُنہٕ روزان کینٛہہ، اتھ یُس یہِ تغیر تہٕ تبدل چھُ سپدان، تمہِ خٲطرٕ چھُ استعمال کرنہٕ آمُت قرآن چہِ روشنی اندر والفؤاد۔ یُس زن یہِ فؤاد چھُ، یہِ چھِ دِلٕچ حالت مینشن کرنہٕ آمٕژ، تہٕ یُس زن قلب چھُ، یہِ چھُ انڈِکیٹ کران یُس پرٛٮ۪تھ کٲنٛسہِ انسان سٕنٛدِس سیٖنس اندر دِل چھُ۔ پتہٕ یِم زن امِکۍ حالات چھِ بدلان، تتھ متعلق چھُ بیٛاکھ لفظ آمُت استعمال کرنہٕ، سُہ گوٚو ان السمع والبصر والفؤاد کل اولئک کان عنہ مسئولا۔ هذا ما عندي والله اعلم بالصواب۔ بیٹا، یوٚتام امہِ سوالُک تعلق چھُ، اللہ تعالیٰ چھُ قرآن مجیدس اندر ونان، واعتصموا بحبل الله جميعا ولا تفرقوا۔ اللہ تعالیٰ سٕنٛز رز رٔٹِو مضبوٗطی سان، پانہٕ ؤنۍ مہٕ کٔرِو تفرق کینٛہہ۔ رزِ نِش چھُ مُراد، مےٚ کُن تھٲیزیو تُہۍ گوٚبرۍ توجہ۔ رزِ نِش چھُ مُراد القرآن حبل اللہ۔ رزِ نِش چھُ مُراد قرآن پاک۔ مسلم امتس ییٚلہِ نظر چھِ تراوان، کتاب و سنت کہِ امہِ علمہٕ نِش چھِ وٕنکیٚنس میجارٹی آف the مسلم امہ یِوان وٕنکیٚنس بے بہرا نظرِ۔ یعنی أسۍ چھِ کتاب و سنت کہِ اصل پیغام نِش واریاہ دوٗر تہٕ پتھ۔ یتھ بیٚین الفاظن اندر چھِ ونان، أسۍ ہسا چھِ اجہل۔ أسۍ چھِ کتاب و سنت کہِ پیغام نِش اجہل، اس لیے چھِ کنٹروورسی، اس لیے چھِ لڑٲے، اس لیے چھِ اختلاف، اس لیے چھِ انتشار۔ تہٕ امام مالک رحمۃ اللہ علیہ چھُ فرماوان، "لن يصلح آخر هذه الأمة إلا بما صلح به أولها"۔ یتھ امت کِس ٲخرس تہِ گژھِ نہٕ توٚتام پانہٕ ؤنۍ صلح تہٕ اصلاح، یوٚتام نہٕ امت کِس اولس منٛز یُس نسخہٕ اپناونہٕ آسہِ، سُہ یی اختیار کرنہٕ۔ رسول اللہ صلی اللہ علیہ وسلمو یُس یِم لڑٲے تہٕ جھگڑٕ ختم کٔرِتھ اتحاد و اتفاقُک فضا کوٚر بحال، تتھ پٔتۍ کِنۍ اوس کتاب و سنت مضبوط تہٕ مستحکم بنیادن پٮ۪ٹھ۔ یوٚتام نہٕ مسلمان وٕنکیٚنس تہِ کتاب و سنتُک علم مضبوط بنیادن پٮ۪ٹھ حٲصِل کرن، توٚتام روزن اختلاف تہِ، انتشار تہِ، لڑٲے تہِ تہٕ جھگڑٕ تہِ۔ یِم چھِ زٕ لفظ بیٹا۔ اکھ گوٚو عاجلہ، یہِ چھُ عجلت منٛز درٛامُت، یعنی أمِس گوٚژھ نہٕ شفا کرنس منٛز زیادٕ وق لگُن، یہِ گوٚژھ فوراً گژھُن شفا یاب۔ تہٕ یوٚتام کاملُک تعلق چھُ، یہِ گوٚژھ ہمیشہِ روزُن صحت یاب۔ یِم چھِ زٕ لفظ۔ لفظِ کاملس منٛز چھِ پرماننسی، یہِ گوٚژھ ہمیشہِ روزُن ییٚمہِ دُعا پتہٕ شفا یاب، کامل، ہمیشہ مکمل شفا گوٚژھ أمِس میلُن، یعنی ییٚمہِ پتہٕ گوٚژھ نہٕ یہِ بیمار پیوٚن۔ گوٚو کامل لفظ۔ بیٛاکھ گوٚو عاجل۔ عاجل گوٚو، پروردگارا، أمِس گوٚژھ نہٕ شفا کرنس منٛز زیادٕ وق لگُن۔ اسہِ کوٚر دُعا، أمِس گوٚژھ فوراً شفا میلُن۔ ہو گیا؟ جزاک اللہ۔ یوٚتام پنُن دِل بچاونُک تعلق چھُ، امہِ خٲطرٕ چھِ ساروی کھۄتہٕ اہم یِم زن تۄہہِ تہٕ مےٚ چھِ آمٕتۍ ٹوٗلز دِنہٕ، تِم چھِ گۄڈٕنیتھ یاد گژھِ تھاوُن، گۄڈٕ گوٚو علم۔ کیازِ ییٚلہِ تہِ أسۍ وٕچھان چھِ یتھ معاشرس اندر دِلُک بگاڑ اوس، ظٲہری تہٕ باطنی بگاڑ اوس، تمہِ کہِ اصلاح خٲطرٕ یُس گۄڈٕنیُک وحی آیہِ نٲزِل کرنہٕ، سُہ آو اقرأ باسم ربک الذی خلق، خلق الانسان من علق، اقرأ وربک الاکرم، الذی علم بالقلم، علم الانسان ما لم۔ اگر اسہِ پننِس دِلس چھُ اصلاح کرُن، امہِ خٲطرٕ چھُ گۄڈٕنیتھ علمِ شرعیہ حٲصِل کرُن، نمبر 1۔ علمِ شرعیہ حٲصِل کرنہٕ پتہٕ چھِ اتھ پٮ۪ٹھ عمل کرٕنۍ، گٔے زٕ۔ نمبر 3، امہِ خٲطرٕ چھِ کثرتِ دعا کرُن۔ مےٚ کُن تھٲیزِ یہِ میون گوٚبُر تھاے خیال۔ اُم سلمہ چھِ فرماوان رضی اللہ تعالی عنہا، فرماوان رسول اللہ صلی اللہ علیہ وسلم فرمو، ان قلوب بنی آدم کلہا بین اصبعین من اصابع الرحمن کقلب واحد یصرفہ حیث یشاء۔ تمام اولادِ آدمن ہٕنٛدۍ دِل چھِ اللہ تعالیٰ سٕنٛدٮ۪ن دۄن انگُشتانِ مبارکن منٛز، یِمن دِلن یِتھ پٲٹھۍ یژھان چھُ تِتھ پٲٹھۍ چھُ پھِران۔ امہِ پتہٕ ٲسۍ دعا کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ علم تہٕ عمل حٲصِل کرنہٕ پتہٕ چھُ کثرتِ دعا۔ اُم سلمہ فرماوان رضی اللہ عنہا، امہِ پتہٕ ٲسۍ دعا کران رسول اللہ صلی اللہ علیہ وسلم، اللہم یا مقلب القلوب، اے دِل پھِرن والہِ پروردگار۔ بہٕ کیٛاہ چھُس یہِ دعا کران؟ صرف قلبی علی طاعتک، میون دِل پھِرزِ پننہِ فرما بردٲری کُن۔ امہِ تل چھُ ثٲبت گژھان، اگر دِل چھُ بچاوُن، تیٚلہِ چھُ علمس سۭتۍ سۭتۍ، عملہِ سۭتۍ سۭتۍ کثرتِ دعا کرُن۔ کثرتِ دعاہس سۭتۍ سۭتۍ چھُ علمِ جہالت تہِ حٲصِل کرٕنۍ۔ جہالتُک علم حٲصِل کرنہٕ پتہٕ جہالت نِش بچنہٕ خٲطرٕ پنُن پان تیار کرُن۔ هذا ما عندي والله أعلم بالصواب۔ اگر تۄہہِ جمعیت اہل حدیث جموں کشمیرٕچ ہسٹری آسہِ سٹڈی کٔرمٕژ، یِہوٚے چھِ سۄ جماعت وٕنکیٚنس اسلامک آرگنایزیشنہِ منٛز، یِم وٕنکیٚنس کوٗشِش ٲسۍ کران واریاہ برونٛہہ پٮ۪ٹھ کہِ أسۍ کھولو ٹرانس ورلڈ مسلم یونیورسٹی۔ ٹرانس ورلڈ مسلم یونیورسٹی کھولنہٕ خٲطرٕ چھِ جمعیت اہل حدیث جموں کشمیرن پنٕنۍ لینڈ تہِ باضٲبطہٕ طور حٲصِل کٔرمٕژ۔ امہِ خٲطرٕ چھِ باضٲبطہٕ طور تھوڑا فنڈنگ تہِ کرنہٕ آمٕژ، تۄہہِ نِش 10 رۄپیہِ، یِمن نِش 10 رۄپیہِ۔ تہٕ پتہٕ کم اپ ڈاؤن آیہِ تتھ سلسلس اندر، تُہۍ چھِو سٲری تمہِ نِش اویئر۔ تہٕ بُنیٲدی طور ٲس جمعیت یژھان کہِ اسہِ اگر اکھ یونیورسٹی حٲصِل گژھِ تہٕ یِم پتہٕ اسہِ باقٕے سکوٗل تہٕ انسٹیٹیوٹ چھِ آلریڈی ییٚتہِ ایسٹیبلش کٔرمٕتۍ، یِمن منٛز اسہِ چاہے ہائر سیکنڈری چھِ شُپینس اندر، چاہے سرینگرس اندر ہائر سیکنڈری چھِ، چاہے اسہِ اسلام آبادس اندر، یعنی ضلع اسلام آبادس اندر سیٖرِس اندر ہائی سکوٗل چھُ، شیر باغس اندر ہائی سکوٗل چھُ، سُڈرِس اندر ہائی سکوٗل چھُ، شمش پوٗرِس اندر ہائی سکوٗل چھُ، یا شانگسِس اندر ہائی سکوٗل چھُ، یا باقٕے جاین اندر، یِم زن اسہِ سِلگٲمِس اندر ہائی سکوٗل چھُ۔ یہِ چھُس بہٕ تۄہہِ تھوڑا تھوڑا فگر دِوان تاکہِ أسۍ ہٮ۪کوکھ یِم ایٖزیلی پتہٕ تِمن کورسن منٛز تبدیٖل کٔرِتھ، یِم کورس وٕنکیٚنس نیٖڈ آف the اَور چھِ پننٮ۪ن یِمن گوٚبرن۔ تہٕ تمہِ خٲطرٕ یِم زن پتہٕ ہرڈلز آیہِ، سپیڈ بریکرز آیہِ، تہٕ you know better than me کہِ تتھ منٛز کم معاملات حالات گٔے۔ تہٕ سٲنۍ کوٗشش چھِ ہمیشہِ روٗزمٕژ یِہے کہِ أسۍ گٔژھِ دُنیٲوی طور تہِ یِم زن اسہِ وٕنکیٚنس پنٕنۍ سٹوڈنٹ چھِ، پنٕنۍ طلبہ چھِ، طالبات چھِ، تِم گٔژھۍ أسۍ فیٖڈ اپ ہٮ۪کٕنۍ کٔرِتھ تہٕ بیٚیہِ گٔژھۍ أسۍ ریلیجسلی تِمن کینٛہہ ہٮ۪کُن کنٹریبیوٹ کٔرِتھ۔ تہٕ امہِ خٲطرٕ چھِ لا یکلف اللہ نفسا الا وسعہا، ییٖژاہ وسعت چھِ تہٕ تمہِ انداز چھِ کوٗشش جٲری۔ سۄ ترٲو نہٕ اسہِ کینٛہہ تہٕ البتہ سینیریو چھُو تۄہہِ معلوٗم، حالات چھُو تۄہہِ معلوٗم، تہٕ واللہ اعلم بالصواب۔ یِم چھِ ژور انسان۔ ژٕ تھٲیزِ یاد گوٚبُر میون، مسند احمد کہِ حوالہٕ چھُ حدیث مبارک۔ اکھ گوٚو زوٚڑ، بیٛاکھ گوٚو کوٚل، بیٛاکھ گوٚو واریاہ زیادٕ بٕڑٕ، بیٛاکھ گوٚو ییٚمِس تام نہٕ اسلامٕچ دعوت وٲژمٕژ۔ یِم چھِ ژور حدیثس منٛز۔ یِم ٲسۍ تتھ علاقس منٛز بسان، أمِس ہیوٚک نہٕ توٚتامتھ نہ کانٛہہ داعی وٲتِتھ، نہ ہیٚچ کانٛہہ کِتاب وٲتِتھ، نہ ہیوٚک کانٛہہ پریچر أمِس تامتھ وٲتِتھ۔ زوٚڑ کرِ پروردگار سٕنٛدِس دربارس اندر کہِ مےٚ بوٗز نہٕ، چوٹ دپہِ مےٚ توٚر نہٕ فکرِ کینٛہہ۔ یُس یہِ زیادٕ بٕڑٕ آسہِ گوٚمُت، پروردگارا مےٚ اوس نہٕ فکرِ تران، یِمن یی تتہِ امتحان کرنہٕ، یِمن یی تھاونہٕ نار برونٛہہ کنہِ۔ امہِ پتہٕ یی وننہٕ یِمن، تُہۍ گٔژھِو اتھ نارس منٛز دٲخل۔ اگر یِمو رۄب سٕنٛدِس حُکمس فرما بردٲری کٔر، یِم گٔے رۄب سُنٛد حُکم بوٗزِتھ نارس منٛز دٲخل، سُہ بنہِ یِمن گُلزار۔ اگر یِمو رۄب سٕنٛدِس حُکمس اتھنس فرما بردٲری کٔر نہٕ کینٛہہ، یِمو دوٚپ، یہِ چھُ نار، تیٚلہِ کیٛاہ کرِ یِمن سۭتۍ اللہ تعالیٰ؟ سُہ چھُ اللہ تعالیٰ بہتر زانان۔ البتہ یِمو ژورو منٛز یُس تمہِ ساتہٕ رۄب سٕنٛدِس حُکمس اوبیڈنٹ بنہِ، فرما بردار بنہِ، اس کے لیے یہ آگ ہی گلزار بن جائے گا، ان کو کامیابی سے نوازا جائے گا۔ یہِ چھُ عذر، عذرٕ وِزِ چھِ احکام بدلان، یاد گژھِ تھاوُن۔ امیُک لُباب چھُ کہِ یہِ چھُ عذر۔ ییٚلہِ نہٕ عذر آسہِ کٲنٛسہِ، عذر آسہِ کٲنٛسہِ، تٔمِس چھِ احکام بدلان۔ أمِس چھُ، ییٚمِس نہٕ دعوت چھِ وٲژمٕژ، أمِس چھُ عذر، أمۍ سٕنٛدِ خٲطرٕ چھُ باضٲبطہٕ طور رۄب سٕنٛدِس دربارس اندر ریلیکزیشن، أمِس یی تتہِ امتحان کرنہٕ، وٕچھو یہِ کتھ فطرتس پٮ۪ٹھ چھُ اوسمُت، تمے حساب یی أمِس سۭتۍ پتہٕ فٲصلہٕ کرنہٕ۔ زٕ نصیحت کرٕ بہٕ۔ گۄڈٕنِچ نصیحت کرٕ بہٕ کہِ رسول اللہ صلی اللہ علیہ وسلم فرمو، اذا وسد الامر الى غیر اہلہ فانتظر الساعة، ییٚلہِ نااہل یِن زِٹھۍ بناونہٕ، پتہٕ کٔرِو قیامتُک انتظار۔ ییٚلہِ مےٚ ہیوٗ انسان آسہِ مسجدِ ہُنٛد زیُٹھ، ییٚمِس نہٕ شریعتُک ہوا تہِ آسہِ لوٚگمُت تہٕ علمِ شرعی یُک آسہِ کانٛہہ مزاج حٲصِل، ییٚلہِ سُہ یی زیُٹھ بناونہٕ تہٕ سُہ کُس حال کرِ تٔمِس سۭتۍ یُس نوٚو نوٚو مسجدِ منٛز اژِ، تہِ چھُ اللہ تعالیٰ ہٕے بہتر۔ اوے فرمووُکھ کہِ زِٹھۍ کٔرِہوکھ کوالٹی ہٕنٛدِس بُنیادس پٮ۪ٹھ، علم تقوی کِس بُنیادس پٮ۪ٹھ متعین۔ گۄڈٕنیتھ پزِ میٲنۍ چھِ گُزٲرِش تمام مساجد یِم تہِ چھِ ییٚتہِ وادی اندر پرٹِکیوٗلرلی، تِکیازِ یہِ چھُ کٲشِر پٲٹھی لیکچر، اس لیے یِم زن وادی منٛز چھِ، یِم تہِ مسجد سۭتۍ 100 گرٕ، 50 گرٕ چھِ وابستہٕ، تِمن گژھِ رۄب سُنٛد خوف آسُن، تِم گژھن زیُٹھ کرُن تٔمِس مُقرر یُس تقویٰ گُزار آسہِ تہٕ علوم شرعیہ سۭتۍ منور تہٕ مشرف آسہِ۔ نمبر 1۔ نمبر 2، اگر شرٲبۍ آسہِ روٗدمُت کانٛہہ یا زٲرۍ آسہِ روٗدمُت کانٛہہ، بہٕ کرٕ بیٛاکھ لفظ استعمال، اگر بد اخلاق آسہِ روٗدمُت کانٛہہ، أمِس گوٚو ییٚمہِ سٕنٛدِ لیکچر سۭتۍ، ییٚمہِ سٕنٛدِ وعظٕ سۭتۍ، ییٚمہِ سٕنٛدِ نصیحت سۭتۍ، ییٚمہِ سٕنٛدِ محنت سۭتۍ آو یہِ مسجد اندر۔ أسۍ چھِ یہِ وننہٕ خٲطرٕ بجا کہِ رسول اللہ صلی اللہ علیہ وسلم سُنٛد فرمان چھُ، "التائب من الذنب کمن لا ذنب لہ"۔ توبہٕ کرن وول چھُ تیُتھُے زن تہِ چھُنہٕ أمۍ گۄناہ آسان زندگی منٛز، بلکہِ چھُ قرآن سورہ فرقان، یُس توبہٕ کرِ، "الا من تاب وآمن وعمل عملا صالحا فاولئک یبدل اللہ سیئاتہم حسنات وکان اللہ غفورا رحیما"۔ یِم توبہٕ کوٚر، ایمان اوٚن، پتہٕ کرن اعمال صالحات، تٔمۍ سٕنٛدۍ بُرٲیی چھِ تبدیٖل یِوان کرنہٕ حسناتن منٛز۔ لہذا أسۍ چھِنہٕ ییٚمِکۍ کُنہِ تہِ صوٗرتس اندر اختیار تھاوان کہِ أسۍ دِمو أمِس شرٲبِس امہِ پتہٕ پام، أمِس زٲرِس امہِ پتہٕ پام، بلکہِ اسہِ پزِ سُہ پانس لرِ شفقت سان، محبت سان، مودت سان رٹُن اور تٔمِس پزِ باضٲبطہٕ طور پھش دیُن۔ تمہِ پتہٕ پزِ تٔمِس نالہٕ موٚت کرُن کہِ پزے اکھ ہا ژٕ مسجد اندر، سانہِ مسجد آیہِ شوٗب۔ سٲنۍ مسجد چمکے۔ أسۍ ٲسۍ یہِ تماہ 10 ؤریو پٮ۪ٹھ تھاوان، ژٕ گوٚژھُکھ مےٚ لرِ نماز پرُن۔ آز آو مےٚ نمازِ زیادٕ اطمینان، آز گوٚو مےٚ زیادٕ خشوع خضوع حٲصِل، میانٮ۪ن شانن کھوٚت ماز۔ تہٕ یِم الفاظ گژھن أمۍ سٕنٛدِ خٲطرٕ استعمال کرٕنۍ، بلکہِ اگر رٮ۪تس کھنٛڈس أمِس پیٚیہِ گرٕ تہِ سۭتۍ گژھُن، پتہٕ پیٚیہِ باضٲبطہٕ طور گرِ ترٛاوُن، رٮ۪تس کھنٛڈس أمِس پیٚیہِ آلو تہِ کرُن، ول سا فجر وٲژ، ظہر وٲژ، یہِ کردار پزِ نمازٮ۪ن تہِ اپناوُن، انتظامیہس تہِ اپناوُن، تیٚلہِ چھِ تِم پنٕنۍ حق ادایگی کران۔ یُس نمٲزۍ امہِ ساتہٕ أمِس پٔتمِس پام دِیہِ، تٔمِس کھۄتہٕ بوٚڑ چھُنہٕ جٲہِل تہٕ بدقسمت کٕہٕنۍ۔ مےٚ چھُ خوف یِتھِس نمٲزِس گٔژھ نہٕ پنٕنۍ نماز تہِ ضایع گژھٕنۍ۔ بُنیٲدی چھِ، گوٚبُر میون، یِم زن وٕنکیٚنس علماء چھِ، زیادٕ تر لٹریچر چھُ عربیس اندر۔ تہٕ بیٚیہِ گژھِ تھاوُن گوٚبُر یاد، یُس غٲر مسلمو لٹریچر چھُ لیوٚکھمُت، سُہ چھُ، میکزِمم آف the books یِم زن چھِ، تِم چھِ تِمو ژوٗرِ نِمژٕ مُسلمانن۔ ییٚتہِ چھِ گۄڈٕنِکۍ رایٹر تہِ ٲسمٕتۍ، گۄڈٕنِکۍ ساینٹسٹ تہِ ٲسمٕتۍ، گۄڈٕنِکۍ ہسٹورین تہِ ٲسمٕتۍ، گۄڈٕنِکۍ سکالر تہِ ٲسمٕتۍ، تِم چھِ ٲسمٕتۍ مُسلمان، الحمدللہ۔ چاہے تُہۍ فادر آف باٹنی وٕچھِو، فادر آف فزکس وٕچھِو، فادر آف زالجی وٕچھِو، یِم سٲری چھِ ٲسمٕتۍ مُسلمان۔ تہٕ پتہٕ اگر تۄہہِ وٕچھمُت آسہِ کہِ اتھ چھُ علامہ اقبالن أکِس جایہِ ووٚنمُت تہِ کہِ ییٚمہِ ساتہٕ بہٕ وٕچھان چھُس تِم کِتاب، ییٚلہِ دٔریاو بُز آیہِ کرنہٕ کہِ دٔریاے نیٖلُک آب تہِ گوٚو سیاہ۔ تیٖژاہ آسہٕ کِتاب یِم زن مُسلمان یِمو لایبریریو منٛز یِمو ضایع کرِ۔ تہٕ یِم چھِ بُنیٲدی طور وٕنکیٚنس زیادٕ لٹریچر چھُ وٕنہِ تہِ عربیس منٛزٕے۔ تہٕ برِ صغیٖرس اندر چھِ علماءن ہٕنٛز انتھک کوٗشش۔ یۄس کِتاب تۄہہِ ایویلیبل آسہِ، بُنیٲدی طور آسہِ نہٕ تۄہہِ شاید نہ یِمن بُک سٹالن ہُنٛد ایڈریس، نہ آسہِ تۄہہِ یِمن بڑٮ۪ن بڑٮ۪ن یِم زن علماء چھِ تِہُنٛد وٕنہِ تعارُف کینٛہہ۔ اگر تۄہہِ کِتاب وِتاب آسہِ کانٛہہ تہِ ایویلیبل کرٕنۍ، تُہنٛز پزِ پننٮ۪ن ذمہٕ دارن سۭتۍ رٲبطہٕ کرُن۔ علماء چھِ موٗجوٗد، تِم ہیٚکن تۄہہِ باضٲبطہٕ طور ایڈریس تہِ دِتھ، بیٚیہِ ہیٚکن ؤنِتھ امیُک تالیف کرن وول کُس چھُ، امیُک رایٹر کُس چھُ۔ یتھ تہِ سبجیکٹس پٮ۪ٹھ تۄہہِ کِتاب آسہِ ضروٗرت، تۄہہِ پزِ علماہن کُن رجوع کرُن، تِم ہیٚکن تۄہہِ یہِ پیاس بُجاونہٕ خٲطرٕ بہتریٖن مدد کٔرِتھ انشاءاللہ۔ یوٚتام امیُک تعلق چھُ، قد افلح من زکاہا وقد خاب من دساہا۔ یُس یہِ نفس چھُ، نفسِ مطمئنہ ہس تام واتناوُن، امہِ خٲطرٕ چھِ گۄڈٕنِکۍ پٮ۪ٹھے، یُس زن اسہِ نفسِ لوامہ چھُ، نفسِ امارہ چھُ گۄڈٕنیُک اسہِ، یُس زن اُبارُن چھُ، نفسِ امارہ، ژٕ کر بُرٲیی۔ یُتھُے بُرٲیی چھِ گژھان، امہِ پتہٕ چھُ بیٛاکھ نفس اسہِ رۄبن عطا کوٚرمُت، نفسِ لوامہ، یُس اسہِ ملامت کران چھُ۔ تہٕ یِم زٕ لفظ یِم زن چھِ، نفسِ امارہ تہٕ نفسِ لوامہ، ییٚلہِ یہِ حٲصِل گژھِ تہٕ امہِ پتہٕ گژھِ ییٚمِس انسانس بُرٲیی گژھنہٕ پتہٕ پننِس پانس اندر آسہِ شرمندگی گژھان، احساس گژھان، تٔمِس پزِ اتھ احساسس کٲم ہٮ۪تھ باضٲبطہٕ طور امہِ پتہٕ کتاب و سنت کہِ حوالہٕ نصوص حٲصِل کرٕنۍ، صحبت صالح حٲصِل کرٕنۍ، ذکر، کثرت استغفار، یِم تھٲیزیو یاد، ذکر، کثرت استغفار، کثرت دعا تہٕ صحبت صالح۔ ژور چیٖز تھٲیِو گوٚبُر میون یاد۔ یُتھُے نفسِ امارہن انسان بُرٲیی کُن اوٚبور، أمۍ کٔر بُرٲیی، امہِ پتہٕ گوٚو أمِس نفسِ لوامہ اُجاگر، یُتھُے أمِس ملامت کٔر پنٕنۍ نفسن، تہٕ امہِ پتہٕ پزِ أمِس کثرت استغفار، کثرت دعا، کثرت ذکر تہٕ صحبت صالح کرٕنۍ پیش۔ یِم ژور چیٖز، کثرت استغفار، کثرت دعا، کثرت ذکر تہٕ صحبت صالح، یعنی سرکل پزِ أمِس صاف تھاوُن، کریکٹڈ تھاوُن، تہٕ امہِ پتہٕ واتہِ یہِ نفسِ مطمئنہس تامتھ۔ یِم ژور چیٖز گژھن اپناوٕنۍ۔ مسلکُک یوٚتام تعلق چھُ، یہِ چھُ بُنیٲدی ییٚتہِ غلط انٹرپریٹ یِوان کرنہٕ۔ مسلک چھُ درٛامُت سلکہٕ منٛز، یہِ چھُ ونان طریٖقس، وتہِ۔ سانہِ خٲطرٕ چھُ ضروٗری مسلک، یاد گژھِ تھاوُن۔ سانہِ خٲطرٕ چھِ وتھ ضروٗری، اگر نہٕ وتھ آسہِ، أسۍ کتہِ ہٮ۪کو ییٚتہِ پٮ۪ٹھ میٖر بازر وٲتِتھ؟ ییٚلہِ وتھ آسہِ، تیٚلہِ واتو أسۍ ییٚتہِ پٮ۪ٹھ کوٚت؟ میٖر بازر۔ میٖر بازرٕ پٮ۪ٹھ واتو قٲضۍ گُنٛڈ۔ یہِ چھُ حدیثس منٛز، "من سلك طريقا يلتمس فيه علما سهل الله له به طريقا إلى الجنة۔" امے منٛز چھُ مسلک چھُ بُنیٲدی طور ونان وتہِ۔ سانہِ خٲطرٕ چھِ وتھ ترٲومٕژ پیغمبر صلی اللہ علیہ وسلم۔ سُہ چھُ تِمو پانے ووٚنمُت۔ یوٚتام تُہۍ اتھ وتہِ پٔکِو، فرمووُکھ، "ترکتکم علی المحجۃ البیضاء"، مےٚ ترٲومو تُہۍ تتھ وتہِ پٮ۪ٹھ یۄس چمکہٕ وٕنۍ چھِ، تابناک چھِ، روشن چھِ۔ تہٕ فرمووُکھ، "لا یزیغ عنہا من بعدی ہالک"، امہِ وتہِ نِش ڈلہِ سُے یوت، ژلہِ سُے یوت، أمِس مقدرس منٛز کیٛاہ آسہِ؟ ہلاکت۔ وتھ چھے ژےٚ کتاب و سنتٕچ، یُس تہِ ژےٚ کتاب و سنتس سۭتۍ رلایی، تٔمِس سۭتۍ چھُے ژےٚ رلُن۔ کیازِ؟ قرآن چھُ ونان، "ولتکن منکم امۃ"، تۄہہِ منٛز گژھِ آسٕنۍ اکھ جماعت۔ کیٛاہ گژھِ آسٕنۍ؟ اکھ جماعت۔ ژٕ گژھکھ نہٕ جمٲژ بغٲر، اگر ژٕ روٗدُکھ، تیٚلہِ تھٲیزِ یاد، "الشیطان قریب مع واحد"، شیطان چھُ کُنِس زٔنِس واریاہ قریب، "والبعید من الاثنین"، دۄن نِش چھُ شیطان دوٗر۔ اس لیے ییٚتھس تہِ رۄبن ووٚن، تُہۍ بٔنۍزیو اسلامٕکۍ داعی۔ تتھس ووٚن نہٕ انفرٲدی طور رۄبن کینٛہہ، رۄبن ووٚن، "کنتم خیر امۃ"، تُہۍ چھِو ژارنہٕ آمٕژ جماعت۔ رۄبن ووٚن، وۄنۍ اگر نہٕ سٲرٕے اُمت ہیٚکہِ یہِ ذمہٕ دٲری نکھٕ وٲلِتھ، تیٚلہِ تہِ گژھِ تۄہہِ منٛز آسٕنۍ۔ مےٚ کُن تھٲیزیو تُہۍ توجہ۔ "ولتکن منکم امۃ"، تۄہہِ منٛز گژھِ آسٕنۍ ضروٗر اکھ جماعت۔ یۄس تہِ ژےٚ جماعت وٕنکیٚنس رلاوان چھے اتھ کتاب و سنت چہِ وتہِ سۭتۍ، تِمن سۭتۍ گژھِ رلُن۔ تتھ منٛز چھُ شیطان کہِ حملہٕ نِش بچان۔ کیازِ؟ شیطان چھُ کُنسٕے زٔنِس حملہٕ کران، سُے چھُ رامہٕ ہوٗنۍ سُنٛد شکار گژھان، یُس کھیٚلہِ منٛز نٮ۪بر، یُس کھیٚلِس منٛز آسہِ، تٔمِس چھُنہٕ رامہٕ ہوٗن پوران، لہذا گژھِ کھیٚلِس منٛز روزُن۔ یوٚتامَتھ مسلکُک تہٕ فرقُک تعلق چھُ، these are two different words. اگر ژٕ مسلک تہِ گٔنٛزراوہن فرقس اندر، it is because of our illiteracy and ignorance. Maslak doesn't stand with firqa. Maslak is totally different from firqa. مسلک چھُ وتھ، مسلک چھُنہٕ فرقہٕ۔ ژےٚ توٚرا فکرِ؟ مسلک چھُنہٕ فرقہٕ کینٛہہ۔ مسلک چھُ اسہِ رلاوان کتاب و سنتس سۭتۍ۔ فرقہٕ چھُ اسہِ کتاب و سنت نِش دوٗراوان۔ فرقہٕ گوٚو یُس کٲنٛسہِ شخصہٕ سٕنٛدِس ناوس پٮ۪ٹھ آسہِ کھڑا آمُت۔ کتھ چھا فکرِ تران؟ فرقہٕ گوٚو یُس کٲنٛسہِ پرسنلٹی ہٕنٛدِس ناوس پٮ۪ٹھ آسہِ کھڑا آمُت، یُس ژےٚ کتاب و سنتس سۭتۍ رلایی، وہ فرقہ، وہ راستہ ہے، وہ منہج ہے۔ گوٚو کنفیوژن دوٗر؟ فرقہٕ گوٚو یُس ژےٚ کٲنٛسہِ دُنیٲیی انسانس سۭتۍ، کٲنٛسہِ سکالرس کُن نِیی۔ فکرِ توٚرا؟ نمبر اکھ۔ بیٚیہِ کیٛاہ چھُ دوٚیِم سوال؟ دوٚیِم سوال اوس یہِ کہِ اکثر یہِ علماء چھِ وَنان، اگر تُہۍ ڈایریکٹ قرآن حدیث پٮ۪ٹھ، یعنی مطلب أسۍ اگر کرو یہِ سیلف سٹڈی حدیث منٛز، تُہۍ گٔژھِو گمراہ۔ وٕچھ سا مسلہٕ کیٛاہ چھُ۔ قرآن مجیدس اندر چھِ باضٲبطہٕ طور یۄس زن قرآن مجیدس ایکسپلینیشن چھِ، وضاحت چھِ، یہِ چھِ آسان دۄیہِ قٕسمٕچ۔ اکھ چھِ آسان عقلی، بیٛاکھ چھِ آسان نقلی۔ یُتھ نہٕ یہِ نقلی نِکھ ژٕ۔ عقلی گوٚو یُس پننہِ دٮ۪ماغ سۭتۍ یہِ ایکسپلین کرِ، نقل گوٚو یُس ہُمہِ سۭتۍ وضاحت کرِ۔ القرآن یفسر بعضه بعضا۔ یہِ کرِ قرآنس وضاحت قرآن سۭتۍ، قرآنس وضاحت حدیث سۭتۍ، قرآنس وضاحت اقوالِ سلف سۭتۍ۔ کتھ چھا فکرِ تران؟ ییٚلہِ ژٕ وۄنۍ پانہٕ پرکھ، ژٕ کمہِ سۭتۍ کرکھ انٹرپریٹ؟ عقلہِ سۭتۍ۔ ژٕ کمہِ سۭتۍ کرکھ؟ عقلہِ سۭتۍ۔ یِہوٚے چھِ گمرٲہی۔ فہمنا مقید بفہم السلف الصالح۔ سٲنۍ عقل تہٕ فہم چھُ آسُن قٲد کرنہٕ آمُت۔ اسہِ چھُ قرآن سنت سمجھُن علی منہج السلف، یِتھ پٲٹھۍ یہِ قرآن سنت سمجھ سانیو اسلافو۔ کٔمِس نِش؟ محمد رسول اللہ صلی اللہ علیہ وسلمس نِش۔ سۄے وضاحت چھِ سانہِ خٲطرٕ ایکسپٹیبل تہٕ ایپریشیبل۔ اگر ژٕ وۄنۍ قرآن سنت پانہٕ پرکھ، پتہٕ کرکھ عقلہِ سۭتۍ انٹرپریٹ، تمہِ سۭتۍ گژھِ گمراہ۔ اس لیے چھُ وۄستاد ضروٗری۔ اگر تۄہہِ یہِ آسہِ بخاری شریف پٔرمٕژ کتاب التفسیر، یتھ کائناتس اندر چھُ گۄڈٕنیتھ گوٚمُت شرک شروع، سُہ گوٚو نوح علیہ السلام سٕنٛدِ وقتہٕ۔ ییٚمِچ وضاحت امام صٲبن پوٚر شام نمازِ منٛز سُے رکوع، لا تذرن آلهتكم ولا تذرن ودا۔ تۄہہِ چھا فکر؟ اتے پٮ۪ٹھ چھُ شرک گوٚمُت شروع۔ عبداللہ ابن عباس رضی اللہ عنہما چھُ بیان کران، یُس یِم اتھ منٛز یِم پانٛژھ چھِ آمٕتۍ بُت بیان کرنہٕ، یِم ٲسۍ نہٕ گۄڈے بُت، یِم ٲسۍ قومِ نوحٕکۍ بزرگانِ دین۔ کیٛاہ ٲسۍ؟ بزرگانِ دین۔ ییٚلہِ یِم گُزرے، یِمن آو شیطان یِہنٛدِس دوٚیمِس جنریشنس۔ دوٚپنکھ، یِمن ٲسۍ وٕ مٲلۍ ریسپیکٹ کران۔ کمن؟ ود، یعوق، نسر وغیرہ۔ یِمن ٲسۍ وٕ مٲلۍ ریسپیکٹ کران، لہذا تھٲیہوکھ یِم زِندٕ، یِہنٛدۍ فوٹو تھٲیِو گرِ۔ تھاونٲیِن گۄڈٕنِچ جنریشن فوٹو۔ ییٚلہِ سۄ جنریشن گُزرے، پتہٕ آو شیطان بیٚیِس جنریشنس۔ ییٚلہِ جنریشن گیپ گٔے، دوٚپنکھ، تُہنٛدۍ پرٛٲنۍ ٲسۍ یِمنٕے صُبحن ؤتھِتھ منٛگان تہٕ پتہٕ ٲسۍ نیران۔ بیٛاکھ جنریشن منٛگنٲوٕن۔ پتہٕ آو بیٚیِس، دوٚپنکھ، یِمن ٲسۍ وٕ تِم نذر و نیاز چڑھاوان، یِمن ٲسۍ وٕ تِم یٲری منٛگان، نذر و نیاز چڑھاوان، تہٕ گوٚو شرک شروع۔ عبداللہ ابن عباس چھُ ونان، یِم ٲسۍ نہٕ بُت کینٛہہ، یِم ٲسۍ بزرگانِ دین، یِم ٲسۍ بزرگانِ دین۔ لہذا اللہ تعالیٰ چھُ قرآن مجیدس اندر ونان، مےٚ سوٗزۍ انبیاء کرام ییٚمہِ خٲطرٕ، ولقد بعثنا في كل أمة رسولا أن اعبدوا الله واجتنبوا الطاغوت۔ تِم کرناین صرف رۄب سٕنٛزٕے یوت عبادت، بیٚیہِ بچاین طاغوت نِش۔ طاغوت کیٛاہ گوٚو؟ كل ما عبد من دون الله۔ رۄبس بغٲر ییٚمۍ سٕنٛز تہِ عبادت یی کرنہٕ، سُہ عبادت کرن وول آسہِ اتھ عبادتس پٮ۪ٹھ رٲضۍ۔ کتھ چھےٚ فکرِ تران؟ ییٚمِس کُن عبادت آسہِ کرنہٕ یِوان، سُہ آسہِ عبادت کرنس پٮ۪ٹھ رٲضۍ۔ سُہ کیٛاہ گوٚو؟ طاغوت۔ سُہ کیٛاہ گوٚو؟ طاغوت۔ اسہِ چھُ وننہٕ یِوان، تُہۍ کٔرِو عبادت صرف، وما خلقت الجن والانس الا ليعبدون۔ اسہِ چھِ عبادت کرٕنۍ کٔمۍ سٕنٛدۍ؟ عبادتس منٛز چھُ ساروی کھۄتہٕ بٔڑ عبادت، الدعاء هو العبادة، دعا چھِ عبادت۔ یہِ کٔمِس چھُ کرُن؟ اللہ تعالیٰ چھُ پانے ونان قرآن مجیدس اندر، وَإِذَا سَأَلَكَ عِبَادِي عَنِّي فَإِنِّي قَرِيبٌ أُجِيبُ دَعْوَةَ الدَّاعِ إِذَا دَعَانِ فَلْيَسْتَجِيبُوا لِي وَلْيُؤْمِنُوا بِي لَعَلَّهُمْ يَرْشُدُونَ۔ یِم چھِ تۄہہِ مےٚ متعلق پرژھان، یِمن دٔپِو اللہ تعالیٰ چھُ قریب۔ اللہ تعالیٰ ہن چھُن دُعاہس منٛز یہِ تہِ کوٚرمُت برداشت کہِ تُہۍ کٔرِہُن منٛزس کانٛہہ مےٚ درمیان کھڑا۔ رۄب دپان، تُہۍ گۄناہ گار چھِوا، عربی چھِوا، عجمی چھِوا، تُہۍ مٔنٛگِو ڈائریکٹلی مےٚ۔ لہذا وۄنۍ یِم مٔنٛزِم چھِ کران اتھ کھڑا۔ مٔنٛزِم چھِ کڑان کھڑا۔ سُہ چھُ بُنیٲدی طور کتاب سنتس نِش جہالت۔ سۄ چھِ کتاب سنتس نِش جہالت۔ البتہ تِمو چھُنہٕ اَسہِ یہِ ووٚنمُت کینٛہہ، تُہۍ کٔرِو اَسہِ کھڑا۔ تِم یِن نہٕ اتھ حُکمس اندر کینٛہہ۔ مگر ہُم یِن، یِم رۄبس بغٲر بیٚیہِ کانٛہہ عبادتس منٛز کھڑا، یِم کھڑا کرن وٲلۍ، تِم یِن ہۄتھ منٛز، تِم چھِ کتھ منٛز؟ طاغوتس منٛز۔ مگر یِمن یِم کران چھِ، تِمو چھُنہٕ یہِ ووٚنمُت، تِم یِن نہٕ اتھ حُکمس اندر کینٛہہ۔ لہذا اتھ سلسلس اندر یِن تِم تہِ أتھۍ حُکمس اندر۔ مےٚ وَن تہٕ ژٕ اکھ کتھ، اگر کانٛہہ زار گِنٛدِ، تٔمِس کیٛاہ وَنو؟ اگر کانٛہہ شرک کرِ، تٔمِس کیٛاہ وَنو؟ بس۔